अस्सलाम वालेकुम बच्चों, आज आपको पढ़ना है रदरफोर्ड, अर्नेस्ट रदरफोर्ड्स मॉडल ऑफ एन एटम। अर्नेस्ट रदरफोर्ड्स मॉडल ऑफ एन एटम, बच्चों रात पढ़ू तो कि थॉमसन एटॉमिक मॉडल थॉमसन वो दोपन है इस एटम चासन अख मुझे हम पॉजिटिव चार्जेस सुफियर अख पॉजिटिव चार्जेस सुफियर से मन चासन नेगेटिवली चार्जेड इलेक्ट्रॉन्स एम्बेडेड वो अगर तो याद ऐसे वो शुद्ध असल पर ऐसे वो वीडियो तो ऐसे फिक्र तो कि इस थॉमसन मॉडल ऑफ तम तो वो ये एटम चासन अख पॉजिटिव चार्जेस सुफियर अख गोला अख टेनिस बॉल अख फुटबॉल है अख वॉलीबॉल है ये चासन गोल अख सुफियर है ये सुफियर जो पॉजिटिव चार्ज आसन और अख पॉजिटिव चार्ज सुफियर मन चासन नेगेटिवली चार्ज इलेक्ट्रॉन्स एम्बेडेड यह है उन थॉमसन अहम पॉइंट दोपन पॉज दोयम के उन थॉमसन दोपन पॉजिटिव चार्ज तो नेगेटिव चार्ज यस एटम्स में चार्ज आसन इक्वल इन मैग्नीट्यूड दोपन इसा पॉजिटिव चार्ज इसा से नेगेटिव चार्ज वो ये लेन पॉजिटिव चार्ज नेगेटिव चार्ज इक्वल एस मैग्नीट्यूड तो जे ओवरऑल एटम्स चार्ज क्या आसन न्यूट्रल क्या छ न्यूट्रल यम इस पॉइंट वेन यू शुड टू द बोर्ड बात साफ मसना किए मगर इस थॉमसन मॉडल उस अथमस द्रे वारे ड्रॉबैक्स कैसे एम हिस्ट ने एक्सप्लेन करे थॉमसन मॉडल के इलेक्ट्रॉन हु एक्चुअल पोजीशन पैटर्न छ तो अम पता अख साइंटिस्ट ये ना रदरफोर्ड रदरफोर्ड वारे कीन रदरफोर्ड स्टूडेंट तम सु थॉमसन और थॉमसन सत स्टूडेंट तम सतवन मिले नोबल प्राइज थॉमसन वारे थे पाक साइंटिस्ट तो इस रदरफोर्ड स्टूडेंट थॉमसन जे जे थॉमसन स्टूडेंट अम रदरफोर्ड कोर एक्सपेरिमेंट अम दुन कित कर्न इलेक्ट्रॉन्स अत मन अरेंज्ड एटम्स मजन और अम कोर एक्सपेरिमेंट यथ वारिया मशहूर एक्सपेरिमेंट इस एक्सपेरिमेंट वारिया मकबूल एक्सपेरिमेंट यथ एक्सपेरिमेंट वनन रदरफोर्ड्स गोल्डन फाइल एक्सपेरिमेंट रदरफोर्ड्स गोल्डन फाइल एक्सपेरिमेंट रदरफोर्डन अन अख गोल्डन फाइल गोल्ड शो द पाई गोल्ड गो सोन और गोल्ड कैच अन गोल्ड फाइल गोल्ड अम मूजूब क्या गोल्ड हेको वारिया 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 थिन शीट बन इस दुनिया मन बेन बन तूत जल तूत थिन शीट हेक बेन बन रदरफोर्ड अन गोल्ड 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 शीट सोन थिन शीट अन और अम सुंद मकसद उस कि यह गूत थिन आन यह गया कम एटमन हूं आसन बनोमुत आसन ये थिन शीट जल शीट अन अन गोल्डन थिन फॉल बन गोल्डन थिन फॉल या इस दो गोल्डन थिन फॉल अम कोर एक्सपेरिमेंट मिसाल के तौर पर यह गोल्डन थिन फॉल यह गोल्डन थिन फॉल वह जज फॉल गोल्डन थिन फॉल और अत कम दोपन अत पट कर इस गोल्डन थिन फॉल यह कसा मोट यह मोट 1000 एटम्स 1000 एटम्स अख सास एटम्स ऐसे आए थिन गो यह वह बस 1000 एटम्स लक्ष बुद करोड़ बुद एटम गो अगर अब थिन कह चीज अन सो यूत मोट रोजान मगर यह थिन यह 1000 एटम्स थिक 1000 एटम्स थिक वन मतलब यह अमि थिन हे बे क्या बन कम कर अवे गोल्डन फॉल कर इस्तेमाल कि यह थिन हेकन बन और कच थिन बन सास एटम्स थिक रोजान तो यह गोल्डन थिन फॉल अथ गोल्डन थिन फॉल यह थोन अत स्क्रीन अंद अत स्क्रीन अंद और अत स्क्रीन पे यून बोजन क्या सपदान अत गोल्डन थिन पे और ये थोन अ गन इस अल्फा पार्टिकल्स उस क्या कर अल्फा पार्टिकल्स इमिट कर अल्फा पार्टिकल्स क्या गई गोबर अल्फा पार्टिकल्स गई हीलियम हीलियम एटम्स अल्फा पार्टिकल्स तुम पा हीलियम सिंबल एच ई और हीलियम मन न्यूट्रॉन आसन प्रोटॉन आसन और इलेक्ट्रॉन आसन हीलियम एटम बट विदाउट टू इलेक्ट्रॉन्स तथ अल्फा पार्टिकल्स हीलियम एटम विदाउट टू इलेक्ट्रॉन्स अवे हीलियम टू पॉजिटिव मतलब वो हीलियम अम इलेक्ट्रॉन लॉस करमें इन अल्फा पार्टिकल्स और हीलियम एटम विदाउट टू इलेक्ट्रॉन्स अत मे टू न्यूट्रॉन टू प्रोटॉन वन सा अमुक मास कूत अमुक मास फोर क्या यू यू चुना तक पढ़ यू गई यूनिफाइड मास या फोर ए एम यू वो फोर यू अमुक मास गो इस हीलियम हैवी अल्फा पार्टिकल्स हैवी आसन घुब आसन और यून मास फोर यू फोर यूनिफाइड मास और अमे कर यमे इस्तेमाल दोपन इन मास गुतुल दोपन बह कर बमार अथ कथ पे थिन फॉल पे गोल्डन थिन फॉल
أتھ پٮ۪ٹھ کٔر أمۍ بمبار یہِ. أمۍ کیاہ وٕچھ, أمۍ کیاہ اوبزرویشن وٕچھ أمۍ رَدر فورڈن؟ أمۍ وٕچھ, أمۍ دوٚپ دوٚپُن واریاہ گولڈن, واریاہ الفا پاٹِکلٕز ییٚلہِ یِم بمبار چھِ گژھان یتھ تتھ پٮ۪ٹھ, ییٚلہِ بمبار گژھان, ییٚلہِ یِم لار ٹکراوان چھِ اتھ تھین فایلہِ پٮ۪ٹھ, اتھ گولڈن فایلہِ پٮ۪ٹھ, واریاہ پاٹِکل چھِ سیٚودُے پاس گژھان اور سیٚودُے چھِ سکریٖنس پٮ۪ٹھ یِوان, سیٚودُے پاس گژھان وِد آوُٹ ہِنڈرنس. یِمن چھُنہٕ کُنہِ قٕسمٕچ رُکاوٹ, یِم چھِ سٹریٹلی پاس کُنہِ جایہِ. مِثال کے طور پر یِمو تۄہہِ ٹِشوٗ, ٹِشوٗ پیپر ییٚمہِ سۭتۍ أسۍ اتھٕ وتھٕ صاف کران, ٹِشوٗ پیپر آسوٕ تۄہہِ وٕچھمُت, اگر ٹِشوٗ پیپرس منٛز یِتھ کٔنۍ معموٗلی کینٛہہ لایہِ تتھ گژھِ پانے زوٚد, سُہ چھُ آسان واریاہ زٲیِل. تِتھٕے پٲٹھۍ چھُ, یہِ اوس واریاہ زٲیِل. یِم چھِ ہیوی پاٹِکل, الفا پاٹِکل چھِ ہیوی گوٚبۍ پاٹِکل آسان اور بیٚیہِ چھِ یِم فایر یِوان کرنہٕ گنس سۭتۍ, تَمہِ سۭتۍ چھِ یِمن سپیٖڈ بیٚیہِ بنان. یِمن چھُ ماس تہِ زیادٕ آسان. ییٚلہِ یِم پاس یِم کوٚر سیٚودُے زوٚد اتھ تتھ اتھ اتھ گولڈن فایلہِ اور یِم ٲسۍ واریاہ پاٹِکلٕز سیٚودُے پاسن گژھان. أمۍ وٕچھ ترٛےٚ اوبزرویشن. نمبر وَن, أمۍ وٕچھ موسٹ آف دَ پاٹِکلٕز, الفا پاٹِکلٕز, یِم سٲری الفا پاٹِکلٕز, یِم الفا پاٹِکلٕز, یِمن الفا پاٹِکلن کیاہ چھِ وَنان, ہیلیم ایٹمٕز وِدآوُٹ الیکٹرانٕز, ایچ ای ٹوٗ پازِٹِو, ٹوٗ پازِٹِو زٕ الیکٹران چھِ یہِ لاس کران. یِم الفا پاٹِکلٕز چھِ ہیوی, أمۍ وٕچھ سٲری الفا پاٹِکلٕز آلموسٹ سٲری نہٕ کینٛہہ, واریاہ الفا پاٹِکلٕز چھِ سٹریٹ پاس گژھان ییٚمہِ گولڈن فایلہِ مٔنٛزۍ گژھِ سیٚودُے پاس, ٹکراو وکراو نہٕ کینٛہہ. کینٛہہ واریاہ کَم, سم الفا پاٹِکلٕز ہی اوبزٔرو رادر فورڈ, دوٚپُن کینٛہہ الفا پاٹِکل چھِ ڈِفلیکٹ گژھان. کیٛاہ چھِ گژھان؟ ڈِفلیکٹ بِکاز آف دَ سب اٹامِک پاٹِکلٕز. دوٚپُن چوٗنٛکہِ یہِ گولڈ, یہِ گولڈ کَمیُک بَنیو, یہِ چھُ بَنیومُت ایٹمن ہُنٛد, یِمن ایٹمن منٛز کیاہ چھُ آسان, سب اٹامِک پاٹِکل, الیکٹران, پروٹان, نیوٗٹران. دوٚپُن یِمن سپوز یہِ پروٹان چھُ, یہِ چھُ پازِٹِو چارج, الفا پاٹِکل تہِ چھُ پازِٹِولی چارج, پازِٹِولی چارج, پازِٹِو چارج, ییٚلہِ اَتھ سۭتۍ یہِ گژھِ, یہِ کیاہ گژھِ, یہِ گژھِ نہ ڈِفلیکٹ, یہِ گژھِ نہ رِپیل, اور دِژَن نہ بیٚکِس سایڈس. أمۍ دوٚپ, دوٚپُن واریاہ کَم پاٹِکلٕز گٔے ڈِفلیکٹ, اور یوٗتاہ یِم ڈِفلیکٹ گژھن گژھن, تیٖتیاہ گٔے نہٕ یِم ڈِفلیکشن کینٛہہ. سُمال پاٹِکلٕز وَیر ڈِفلیکٹِڈ, سُمال پاٹِکلٕز وَیر ڈِفلیکٹِڈ. ترٛیِم اوبزرویشن ووٚن, دوٚپُن بَہو ساسو الفا پاٹِکل, ییٚلہِ مےٚ بَہو ساسو الفا پاٹِکل اَتھ پٮ۪ٹھ بمبارڈ کٔرۍ, تِمو منٛز درٛاو اَکوے سُہ الفا پاٹِکل یُس مےٚ رِباوُنٛڈ گوٚو. یِہوے اوس ٹٔرنِنٛگ پویِنٛٹ أمۍ سٕنٛدِ ایٚکٕسپیرِمینٹُک, دِس واز اَ ٹٔرنِنٛگ پویِنٛٹ. دوٚپُن بَہو ساسو منٛز اکھ پاٹِکلن گوٚو بَہو, سُہ آو واپسٕے, سُہ آو واپسٕے, سُہ الفا پاٹِکل گوٚو نہٕ پاس اَمہِ ٹِشوٗ منٛز. اَما سَنا یہِ عجیٖب چھُ, یہِ چھُ معموٗلی تھِن, یہِ چھُ زٲیوٗل, یہِ کیازِ گوٚو نہٕ اَمہِ منٛز پاس, یہِ کیازِ آو واپَس؟ مگر واریاہ کَم گوٚو یہِ, مطلب بَہہ ساس پاٹِکل اگر یہِ اوس الفا پاٹِکل پٮ۪ٹھ بمبارڈ کَرِ, تِمو منٛز اوس اَکھا یِوان واپَس. اور یہِ گوٚو واریاہ سَرپرایز, دِس واز اَ موسٹ ٹٔرنِنٛگ پویِنٛٹ آف دِس ایٚکٕسپیرِمینٛٹ. أمۍ دوٚپ, دوٚپُن یہِ آو واپَس, یہِ آو واپَس, اَما سَنا یہِ کیازِ آو واپَس, یہِ چھُ کَتھ تانۍ پٮ۪ٹھ بایِنٛڈ گوٚو, یہِ چھُ کَتھ تانۍ پٮ۪ٹھ باوُنٛڈ گوٚمُت, اور تٔمۍ دیُت نہٕ اُکُن پَکنہٕ کینٛہہ, تہٕ یہِ آو واپَس. أمۍ دوٚپ, دوٚپُن یہِ چھُ پازِٹِو چارج نیوٗکلِیَس, یہِ چھُ نیوٗکلِیَسَس پٮ۪ٹھ باوُنٛڈ گوٚمُت, ایٹمِکِس نیوٗکلِیَس پٮ۪ٹھ, اور نیوٗکلِیَس چھُ آسان ہیوی اِن ماس, نیوٗکلِیَس چھُ واریاہ ماس آسان. یُتھُے نیوٗکلِیَس ماس گوٚو, یہِ گوٚو نہٕ تَتھ پاس کینٛہہ, یہِ آو سیٚودُے واپَس اور یِوان أمۍ رٔدٕر فورڈ. اور یِمن ترٛٮ۪ن اوبزرویشن پٮ۪ٹھ کوٚر أمۍ, أمۍ دیُت پَنُن ماڈل, رٔدٕر فورڈٕز ماڈل آف این ایٹم, رٔدٕر فورڈن دیُت پَنُن یہِ ماڈل. اور اتھ ماڈلس منٛز کیاہ ووٚن أمۍ گوٚبرا, تۄہہِ چھو بوٗزو وۄنۍ یہِ, رٔدٕر فورڈن کٔر اکھ ایٚکٕسپیرِمینٛٹ أمِس اتھ گولڈ فایلہِ پٮ۪ٹھ. یُتھُے ایٚکٕسپیرِمینٛٹ کوٚرُن, کیاہ کٔرِن, یِمے بمبارڈ کٔرِن الفا پاٹِکلٕز, یِمن ہیلیم ایٹمٕز چھِ وَنان وِدآوُٹ الیکٹرانٕز, یِمے کٔرِن. أمۍ وٕچھ ترٛےٚ اوبزرویشن, ترٛیو قٕسمو وٕچھن. أمۍ دوٚپ واریاہ الفا پاٹِکل چھِ اَمہِ گولڈ فایلہِ منٛز پاس گژھان سیٚودُے. نمبر وَن. نمبر ٹوٗ ووٚنُن, دوٚپُن یُس یہِ گولڈ فایل چھِ, اَتھ گولڈ فایلہِ منٛز ییٚلہِ کینٛہہ الفا پاٹِکل چھِ گژھان ڈِفلیکٹ, تِم چھِ گژھان ڈِفلیکٹ, تِمن چھِ مِثال کے طور پر, یہِ چھِ گولڈ فایل, ییٚلہِ الفا پاٹِکل اَسہِ منٛز ترٛاوُن چھُ, سُہ چھُ یہِ دِباوان, سُہ چھُ یِتھ کٔنۍ ژَلان, سُہ چھُ یِتھ کٔنۍ ڈِفلیکٹ گژھان. اور بیٛاکھ کیٛاہ ووٚنُن, دوٚپُن واریاہ کَم پاٹِکل, مِثال کے طور پر بَہَس ساسَس منٛز اَکُے الفا پاٹِکل چھُ واپَس یِوان, سُہ واپَس یِوان. اور تٔمۍ دوٚپُن یِہوے اَسہِ ٹٔرنِنٛگ پویِنٛٹ, دوٚپُن یہِ چھُ یہِ واپَس یِوان, یہِ چھُ مُمکِن, چھُ یہِ نیوٗکلِیَس سۭتۍ ٹکراوان, یہِ چھُ واپَس یِوان. مگر رٔدٕر فورڈ گوٚو پریشان, دوٚپُن ہاو آر دَ الیکٹرانٕز اَرینٛج اِن ناو. اور رٔدٕر فورڈ کوٚر کَنکلوٗجَن, دوٚپُن وَن, دوٚپُن دَ موسٹ آف دَ سُپیس, اَمہِ ایٚکٕسپیرِمینٛٹ, دَ موسٹ آف دَ سُپیس آف این ایٹم, دوٚپُن ایٹمِچ چھِ موسٹ آف دَ سُپیس اِز ایمپٹی, دوٚپُن ایٹمِچ واریاہ سُپیس چھِ ایمپٹی, خٲلی چھِ ایٹمِچ واریاہ سُپیس, کیازِ یِم تہِ الفا پاٹِکل تِم گٔے آرام سان پاس. اَمہِ سۭتۍ اوس یی تَرُن فِکرِ, یِم سٲری پاٹِکل پاس گژھان, اور أمۍ دوٚپ, دوٚپُن ایٹمٕچ ایٹم یہِ چھُ آسان, یہِ چھُ واریاہ ایمپٹی آسان. دوٚیِم ووٚن أمۍ, دوٚپُن دَ پازِٹِولی چارجڈ نیوٗکلِیَس is present in center, دوٚپُن نیوٗکلِیَس چھُ آسان پرٛیزَنٹ سینٹرس منٛز, اینٛڈ
and its size is very small. دوپن امیک سایز چھو واریہ کم امیک سایز چھو واریہ لکٹ کوتا چھ امیک سایز دوپن ایٹمک کھوت چھ امیک سایز 10^5 ٹائم چھ امیک سایز لکٹ کم ایٹمک کھوتن وہ یس پور ایٹمک سایز چھ تمک کھوت 10^5 ٹائم سایز کم کم نیوکلیس امی ایٹمک نیوکلیس سایز اس واریہ کم اور دوپن یہ نیوکلیس چھ سینٹرس جان پازٹو چارج اور پتہ دوپن 3 پوائنٹ الیکٹرونز یاد تھے الیکٹرونز الیکٹرانس ریوالو یہ الیکٹران ریوالو گا ات پازٹو چارج نیوکلیس اس نیوکلیس مزہ دن دن لکٹ دن یہ گرین ہو لکٹ لکٹ یہ سکہ دان بہت لکٹ سکہ دان اتنا ایٹمیا سکہ ہو بہت تک فکر تار موجود ون یہ لکٹ نیوک یہ الیکٹران ریوالو کر ات نیوکلیس اند الیکٹران ریوالو اراؤنڈ دا نیوکلیس اراؤنڈ دا نیوکلیس ان فکسڈ آربٹس ان فکسڈ آربٹس فکسڈ آربٹن مزن ات نیوکلیس نسن گہ رودرفورڈ ایکسپیرمنٹ یت رودرفورڈن وون دن ایٹم موسٹ آف دا سپیس آف ایٹم از ایمپٹی ایٹم لگ بھگ واریاہ سپیس ایٹم ایمپٹی خالی آنکھ دن پازٹو چارج نیوکلیس پریزنٹ کت مز سینٹرس مزن دن امس نیوکلیس سائز واریاہ نیوک واریاہ لکٹ تو بیاں کیا وون دن الیکٹرانز ات پازٹو چارج نیوکلیس نسن اور دن نچن ان فکسڈ آربٹن مزہ یہ نظر دان.